مگر بہٕ چھُس تتھ قومس وعظ پران ییٚمہِ سۭتۍ رۄب سٕنٛدِس وعدس پٮ۪ٹھ یقین روٗد۔ رۄبن دوٚپ، ژٕ خرچاو میانہِ وتہِ اندر، بہٕ دِمے دۄگنہٕ، بہٕ دِمے۔ از تام چھِ خرچاوان أسۍ۔ ہاں؟ ادٕ اکٕے کمپنی آیہِ، دوٚپُن، بہٕ دِمو دۄگنہٕ، کٔشیٖرِ ہٕنٛدیو دِتۍ 59 کرور دٲرِتھ أتھۍ منٛز۔ کٔشیٖرِ ہٕنٛدیو خرچٲے 59 کرور، کٔمۍ دوٚپ؟ کۄس تام کمپنی آیہِ کتہِ تام پٮ۪ٹھ، دوٚپُن، مےٚ دِیِو 5 لچھ، بہٕ دِمو 10 لچھ۔ بہٕ دِمو۔ ادٕ کٔشیٖرِ ہٕنٛدیو خرچٲے 59 کرور، مگر مسجد بناونہٕ خٲطرٕ چھُنہٕ یتھ قومس، درسگاہ بناونہٕ خٲطرٕ چھُنہٕ یتھ قومس، غریٖب کوٗر نکھٕ والنہٕ خٲطرٕ چھُنہٕ یتھ قومس، غریٖبس پلو لاگنہٕ خٲطرٕ چھُنہٕ یتھ قومس۔ یِم 59 کرور کتہِ آیہِ تیٚلہِ؟ یہِ کُس خرچاون وول؟ ژٕ تہٕ بہٕ، کٔشیٖرِ ہُنٛد مُسلمان۔ رۄبس پٮ۪ٹھ اگر توکل آسہِ ہا، تیٚلہِ آسو أسۍ کتہِ خرچاون وٲلۍ؟ یہِ چھُ وعدٕ کران پروردگار، ژٕ خرچاو میانہِ وتہِ اندر 1 رۄپے، 10 در دُنیا، 1000 در آخرت۔ یہِ چھُ رۄبٕے یوت، یہِ ہیٚکہِ نہٕ بدل کانٛہہ آلو کٔرِتھ۔ کٔشیٖرِ ہٕنٛدیو کوٚر اتھ آلوس تہِ لبیک۔ یُس آلو خبر کٔمۍ کوٚر، اتھ آلوس کوٚرُکھ لبیک، مگر رۄب سٕنٛدِس آلوس کوٚرُکھ نہٕ لبیک۔ رۄب سٕنٛدِس آلوس گوٚوُے نہٕ لبیک ییٚتہِ۔ ہے، بہٕ دِمو دۄگنہٕ کٔرِتھ۔ اتھ کٔمِس، از تام کٔمۍ کوٚر اتھ پٮ۪ٹھ یقین، مےٚ دی پروردگار دۄگنہٕ؟ زکاتس چھِ أسۍ انکار کران، صدقات و خیراتس انکار کران، مگر دپان چھُ دۄگنہٕ دِمو کٔرِتھ، تتھ چھِ أسۍ انکار۔ انا للہ و انا الیہ راجعون۔ دوٚپُن، دُنیا زان تان ناپایدٲری، ادٕ مال پھیریو۔ مےٚ نہ پوٗچھ از تام کٲنٛسہِ۔ ژٕ کماو خبر کوٗتاہ کرور بوٚد ییٚمۍ زیوٗن، تٔمۍ دیُت ٲخرس حٲصِل گوٚو نہٕ کِہیٖنۍ، گوٚو نہٕ حٲصِل۔ ترٛووہوسا پتہٕ سۭتۍ کٲنٛسہِ، ترٛووکھا؟ حٲصِل چھا کینٛہہ؟ کرور بوٚد زیٖنِتھ، اربہٕ بوٚد زیٖنِتھ، چھا کینٛہہ حٲصِل؟ کِہیٖنۍ نہٕ۔ حٲصِل چھُ تی، یہِ ژٕ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرٕچ۔ دوٚپُن، دُنیا زان تان ناپایدٲری، ادٕ مال پھیریو۔ از ہان یا پگاہ روح چون نیری، ادٕ مال پھیریو۔ از ہان یا پگاہ روح چون نیری، ادٕ مال پھیریو۔ بیٚیہِ دوٚپُن، ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونہس؟ ییٚلہِ ژےٚ غلطس اندر موت یی، اللہ تعالیٰ بچٲیِن ژےٚ تہِ تہٕ مےٚ تہِ۔ سانٮ۪ن اولادن، سانٮ۪ن والدینن دِیِن نجات بُرٕ موت نِش پروردگار۔ سون خٲتمہٕ کٔرِن ایٖمانس پٮ۪ٹھ پروردگار۔ آمین یا رب العالمین۔ خۄش روز مومنا دیٖن گوٚو اظہار مبارک۔ خۄش روز مومنا دیٖن گوٚو اظہار مبارک۔ برحق چھُ خدا تی ژٕ کر اقرار مبارک۔ برحق چھُ خدا تی ژٕ کر اقرار مبارک۔ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبہٕ توحیٖد۔ کانٛہہ جاے سۄ چھَنہٕ یوٚتن واتہِ غلبہٕ توحیٖد۔ تابان چھُ ہر سُہ وحدتُک انوار مُبارک۔ تابان چھُ ہر سُہ وحدتُک انوار مُبارک۔ برحق چھُ خۄدا تی ژٕ کر اقرار مُبارک۔ تس پٮ۪ٹھ چھُ رٲضی پان خۄدا موٗجبِ قرآن۔ تس پٮ۪ٹھ چھُ رٲضی پان خۄدا موٗجبِ قرآن۔ اہلِ حدیثن سُے چھُ مذہب دار مُبارک۔ إن شيئا لله المدد، ژٕ بر زُبان ہٮ۪کھ زانٛہہ۔ إن شيئا لله المدد، ژٕ بر زُبان ہٮ۪کھ زانٛہہ۔ رد شرک و بدعت وۄنۍ سپُد صد بار مُبارک۔ انور چھُ لٲگِتھ جامہٕ صبرُک پام دِتن لوٗکھ۔ از حُبِ مولا چھُے ونان اشعار مُبارک۔ سری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم، جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ، مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع، رۄب تھٲیِن یہِ جمع گژھُن پننہِ دربار قبول۔ آمین یا رب العالمین۔ مسلمانو، کائناتس اندر چھُنہٕ مالدار آسُن، دولت مند آسُن، امیر بنُن گۄناہ کینٛہہ۔ یہِ چھُنہٕ ناکار چیٖز، نعوذ باللہ، کینٛہہ۔ کانٛہہ ما دپہِ شاید چھُ امیر بنُن غلط، دولت مند آسُن غلط۔ نہ، یہِ چھُنہٕ غلط کینٛہہ، بلکہِ چھُ قرآن ہیٚچھناوان دعا، ربنا آتنا فی الدنیا حسنة۔ پروردگارا، مےٚ کر دُنیاہُک خٲر تہٕ رٕژر تہِ عطا، وفی الآخرة حسنة، بیٚیہِ کوٚرُم ٲخرت تہِ بہتر۔ یُتُے یوت نہٕ، بلکہِ چھُ قرآن مجید کران بیان، یا رسول اللہ صلی اللہ علیہ وسلم، وإنه لحب الخير لشديد۔ یُس یہِ انسان چھُ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض لبہِ ہن ژٕ دُنیہکِس محبتس اندر اشد، زیادٕ لبہِ ہن ژٕ یہِ دُنیہکِس محبتس اندر۔ أمِس چھُ دُنیہُک محبت کوٗٹ کوٗٹ کے بٔرِتھ۔ یہِ آسہِ متشدد دُنیا حٲصِل کرنس اندر۔ یہِ چھُ قرآن مجید کران بیان۔ اور اصل چھُ خیال تھاوُن، یُس یہِ مال و دولتُک حصوٗل، یہِ گوٚژھ آسُن دُنیا تہٕ ٲخرت بہتر بناونہٕ خٲطرٕ۔ دُنیا و ٲخرت بہتر بناونہٕ خٲطرٕ۔ امہِ خٲطرٕ گوٚژھ انسان آسُن کوشاں، مےٚ گٔژھ آسٕنۍ دولت، مگر بہٕ کرٕ ہا دُنیا تہِ بہتر، بہٕ کرٕ ہا آخرت تہِ بہتر۔ بہرحال، انس ابن مالک رضی اللہ تعالیٰ عنہ اوس دعا کران، محمد رسول، یہِ اوس خدمت گزار، یہِ اوس خادم رسول صلی اللہ علیہ، أمِس اوس دعا کران محمد عربی صلی اللہ علیہ، اللهم أكثر ماله وولده وأدخله الجنة۔ پروردگارا، انس ابن مالک رضی اللہ تعالیٰ عنہس، أكثر ماله، أمِس کر مال تہِ زیادٕ عطا، وولده، اولاد تہِ کرُس زیادٕ عطا، وأدخله الجنة، پروردگارا بیٚیہِ کرُن دٲخل جنت۔ اگر مال زیادٕ آسُن غلط آسہِ ہا، تیٚلہِ کرِ ہا نہٕ انس ابن مالکس دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، اصل معاملہٕ چھُ وۄنۍ یہِ چیٖز، یہِ دُنیا کِتھ پٲٹھۍ گژھِ حٲصِل؟ دُنیا ییٚلہِ بہتر چھُ، اگر دُنیٲیی طور آسہِ رٕژر، دُنیٲیی طور آسہِ خٲر، دولت مند آسہِ، مالدار آسہِ، یہِ چھُ رٕژرٕے، یہِ چھُ خٲر، مگر یہِ چھِ آزمٲیش تہِ۔ مگر وۄنۍ کِتھ پٲٹھۍ گژھِ یہِ حٲصِل؟ امہِ خٲطرٕ کٔرۍ کینٛہہ چیٖز بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ یہِ تہِ کوٚرُکھ بیان۔ دوٚپُکھ، اگر ژھاوٕلٮ۪ن ہٕنٛدِس یا تیٖرن ہٕنٛدِس ریوڑس اندر، تیٖرن ہٕنٛدِس ریوڑس اندر 100 تیٖر، 200 تیٖر، 500 تیٖر، اگر اتھ اندر ترٛاوہون بچہٕ ہوٚت رامہٕ ہوٗن، یہِ کرِ نہٕ تیوٗت نۄقصان ریوڑس کینٛہہ، یوٗتاہ دُنیاہُک حرص تہٕ لالچ، شہرتٕچ حرص تہٕ لالچ ایٖمانس چھُ نۄقصان۔ فرمو محمد عربی صلی اللہ علیہ، ہُہ بچہٕ ہوٚت رامہٕ ہوٗن ہیٚکہِ نہٕ کٔرِتھ ریوڑس تیٖرن تیوٗت نۄقصان کینٛہہ، یوٗتاہ دُنیہٕچ حرص بیٚیہِ شہرت ایٖمانس چھِ لوٚڑپاڑ کران۔ بہرحال مسلمانو، اللہ تعالیٰ سٕنٛدِ وتہِ اندر چھُ مال حٲصِل کرنہٕ پتن مال خرچاوُن۔ اور بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، ابو ذر رضی اللہ تعالیٰ عنہ کرن بیان، دپان، مےٚ فرمو اکہِ لٹہِ محمد عربی صلی اللہ علیہ وسلمن، اے ابو ذر، اگر مےٚ کوہ احدس برابر یی سۄن عطا کرنہٕ، اگر مےٚ کوہ احدس برابر سۄن دی پروردگار، اے ابو ذر رضی اللہ تعالیٰ عنہ، 3 دۄہن علاوٕ تھاوٕ نہٕ سُہ بہٕ پننِس گرس اندر، 3 دۄہن اندر اندر خرچاوِ سُہ اللہ تعالیٰ سٕنٛدِ وتہِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمس، ابن آدمس، یعنی آدم صٲبنِس اولادس چھِ زٕ چیٖز ناپسند۔ آدم صٲبنِس اولادس چھِ زٕ چیٖز ناپسند، مگر یِم دۄنوَے چیٖز چھِ تُہنٛدِ خٲطرٕ بہتر۔ زٕ چیٖز چھِ بنی آدمس ناپسند، مگر دۄنوَے چھِ تُہنٛدِ خٲطرٕ بہتر۔ اکھ کوٚرُکھ بیان، موتس چھُ یہِ ناپسند کران۔ موتس چھُ بنی آدم ناپسند کران، دپان، بہٕ گوٚژھُس نہٕ مرُن، مےٚ کٔڑِ 70 ؤری، بہٕ گوٚژھُس 60 ؤری کڑُن، مےٚ کٔڑِ 60 ؤری، وۄنۍ گوٚژھُس 100 ؤری تہِ کڑُن، وۄنۍ کٔڑِم 100 ؤری، شُرٮ۪ن کوٚرُم، شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن کوٚرُم خاندر، وۄنۍ کرٕ ہا بیٚیہِ ہن، بیٚیہِ بہارا وٕچھِ ہا۔ أمِس چھُ ناپسند۔ مگر بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، موت چھُ أہنٛدِ خٲطرٕ بہتر، امہِ سۭتۍ چھُ یِنہٕ والنیو واریاہو فتنو نِش روزان محفوٗظ۔ دوٚیِم، مال کم آسُن چھُنہٕ بنی آدمس پسند۔ مال کم آسُن چھُنہٕ بنی آدمس پسند کینٛہہ، حالانکہ مال کم آسنہٕ کہِ وجہ کرِ أمِس قیامتس اندر حساب و کتابس اندر کمی۔ یعنی حساب و کتاب آسٮ۪س نہٕ سخ۔ مالدارس چھُ پرژھان مالس، انُتھ کتہِ، خرچووُتھ کتہِ، کتہِ کپٲرۍ کیٛاہ کوٚرُتھ، مگر ییٚمِس کمٕے مال، أمِس چھُنہٕ زیادٕ حساب تہِ در دربارِ حضرت اللہ۔ جل شانہ و جل ذکرہ۔ اصل چھُ مےٚ ازیُک موضوع، یہِ مال کِتھ پٲٹھۍ گژھِ حٲصِل، دولت مند امیر کِتھ پٲٹھۍ بنہِ انسان۔ گۄڈنیُک چیٖز یُس ژٕ یاد تھایکھ، امیر بننہٕ خٲطرٕ تقویٰ کٔرزِ اختیار۔ تقویٰ کٔرزِ، یہِ چھُنہٕ بہٕ کران بیان، یہِ چھُ قرآنِ مجیٖد کران بیان۔ رۄب کران قرآنِ مجیٖدس اندر بیان، وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ چھُ قرآنِ مجیٖد سورہ طلاق۔ رۄب کران بیان، یُس مےٚ کھوژِ، یُس تقویٰ کرِ اختیار، یُس پرہیزگار بنہِ، تٔمِس چھُ پروردگار یجعل لہ مخرجا، أمِس چھُ وتہٕ کھولان پروردگار۔ أہنٛدِ خٲطرٕ چھُ گٹہِ اندر گاش ہاوان پروردگار، أمِس چھُ وتہٕ یلہٕ تراوان پروردگار۔ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ تپٲرۍ چھُس رزق عطا کران پروردگار، یپٲرۍ نہٕ وہمہٕ گُمانٕے آسٮ۪س۔ تپٲرۍ چھُس دِوان، کھیاناوان، چاناوان پروردگار، یپٲرۍ نہٕ أمِس خیال تہِ چھُ آسان، یپٲرۍ نہٕ أمۍ سوٗنٛچمُت تہِ چھُ آسان کِہیٖنۍ، تپٲرۍ چھُس عطا کران پروردگار۔ فِکرے چھُس نہٕ تران، مےٚ کپٲرۍ چھُ رزق سوزان پروردگار، مےٚ کپٲرۍ چھُ برکت کران پروردگار۔ تمیُک مطلب کیٛاہ گوٚو؟ کانٛہہ چھُ آسان زینان لچھِ بوٚد مگر أتھی نہٕ یِوان۔ کانٛہہ چھُ آسان زینان 10,000 مگر کرورٕچ برکتھا نیران۔ یہِ کٔمِس تام؟ ذاتِ ذوالجلال حضرت اللہ۔ تقویٰ کر اختیار۔ رۄب چھُے وعدٕ کران، بہٕ کرے تپٲرۍ رزق عطا، یپٲرۍ نہٕ وہمہٕ گُمانٕے آسی، پانے بنایی امیر کبیر پروردگار۔ دوٚیِم چیٖز، تقویٰ۔ بیٚیہِ کوٚر بیان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، دپان، یُس یہِ اتھ معاملس اندر تقویٰ کرِ اختیار، امیُک نسخہٕ چھُ یِہوٚے، أمۍ سٕنٛدۍ غم، أمۍ سٕنٛدۍ دُکھ، أمۍ سٕنٛدۍ تمام معاملات کرِ حل پروردگار، کارٕبارس کرٮ۪س برکت پروردگار۔ تٔمِس کیٛاہ چھُ کرُن؟ وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا۔ سُہ بنن تقویٰ اختیار کرن وول، غمو نِش دِیَس نجات پروردگار، دُکھو نِش دِیَس نجات پروردگار۔ گوٚو اکھ چیٖز، تقویٰ اختیار۔ بہٕ چھُس شارٹ ونان، نتہٕ چھِ تقوہٕچ واریاہ مثال۔ دوٚیِم چیٖز کیٛاہ کوٚر قرآنِ مجیٖدن بیان؟ اے میانہِ بندٕ، میانہِ عبادتہٕ خٲطرٕ کڑ وقت۔ نماز وٲژ، اتھ مہٕ دپ پتہٕ، نہ یہِ پر۔ نماز ٹایم ووت، یہِ پر۔ عبادتُک ٹایم ووت، یہِ کر پننِس وقتس پٮ۪ٹھ۔ ٹال مہٕ، اورٕ یورٕ مہٕ کر، تیٚلہِ کیٛاہ گژھِ؟ بوز حدیث مبارک۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، یا ابن آدم، اے آدم صٲبنہِ اولاد، یہِ چھُ رۄب کران بیان۔ بیان کران محمد، یعنی چھُ حدیث قدسی۔ راوی چھُ امیُک محمد عربی صلی اللہ علیہ وسلم، مگر ابو ہریرہ کران بیان، مےٚ کوٚر بیان محمد، یا ابن آدم، مےٚ چھُ رۄب کران بیان، اے آدم صٲبنہِ اولاد، تفرغ لعبادتی املأ صدرک غنی واسد فقرک۔ اے آدم صٲبنہِ اولاد، میانہِ عبادت خٲطرٕ کڑ وقت، میانہِ عبادت خٲطرٕ بن وقت کڑن وول، چون سینہٕ بنایہِ امیر پروردگار۔ ژےٚ نِش کرِ پروردگار غریبی دوٗر، ژےٚ بنایی لُکو نِش بے نیاز پروردگار۔ لُکو نِش بنایہِ، ژٕ روزکھ نہٕ لُکن ہُنٛد محتاج۔ لُکو نِش کری بے نیاز پروردگار، سینہٕ بری امیری سۭتۍ پروردگار، غریبی کری دوٗر پروردگار، مگر ژٕ بن میانہِ عبادت خٲطرٕ وقت کڑن وول۔ ژٕ مہٕ دپ مےٚ گژھِ فیکٹری نۄقصان، ژٕ مہٕ دپ مےٚ گژھِ کارٕبارس نۄقصان، دُکانس نۄقصان۔ ہاں، اگر مےٚ وۄستہٕ ترٛوو نٮ۪ماز پرنہٕ خٲطرٕ، مےٚ کھسہِ نہٕ اکھ لب تہمت۔ نہ، یہِ مہٕ سونٛچ، میانہِ عبادتہٕ خٲطرٕ کڑ ٹایم، سینہٕ بنایی کُشاد پروردگار۔ لُکو نِش کری بے نیاز پروردگار۔ اگر نہٕ کوٚرُتھ، اگر نہٕ، وَإِلَّا تَفْعَلْ، اگر نہٕ کوٚرُتھ، مَلَأْتُ يَدَكَ شُغْلًا وَلَمْ أَسُدَّ فَقْرَكَ۔ اگر نہٕ وۄنۍ میانہِ عبادتہٕ خٲطرٕ ٹایم، تیٚلہِ کیٛاہ کری؟ ژےٚ کری آوُر پروردگار، ژےٚ کری بِزی پروردگار تیوٗت، ژٕ بنکھ نہٕ پروردگار سٕنٛز نہ عبادت کرن وول۔ بیٚیہِ کری غریٖبی لاری پتہٕ، غریٖبی اندر اُلجایی پروردگار۔ تل سا وٕچھ از مسلمان نوجوانا، ژےٚ کوٚڑُتھ نہٕ عبادتہٕ خٲطرٕ ٹایم، وٕچھ کوٗتاہ آوُر چھُکھ، وٕچھ آوُر کوٗتاہ چھُکھ۔ صُبحن چھُ نیران بانگہِ، شامن چھُ یِوان ژانگہِ، نہ چھُ حٲصِل کینٛہہ، نہ چھُ اولادن ہُنٛد ہٮ۪کان بُتھ وٕچھِتھ، نہ چھُ مٲلِس ماجہِ ہُنٛد ہٮ۪کان بُتھ، ہٮ۪کان چھا وٕچھِتھ؟ آوُر کوٚرُن تیوٗت، بیٚیہِ چھُ توتہِ دپان کِہیٖنۍ نہٕ حٲصِل۔ غُربت، ہتا صُبحن یہِ نیران بانگہِ، شامن اژان ژانگہِ، بچن ہُنٛد نہٕ سکوٗل نہٕ پتہ، دیٖن نہٕ پتہ، تعلیٖم نہٕ پتہ، تربیت نہٕ پتہ، صُبحن نیران مگر حٲصِل نہٕ۔ آوُر کری پروردگار۔ از چھُکھ ژٕ واضح پانہٕ، یہِ چھُ فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم، ترمذی صفت القیامہ کہِ حوالہٕ۔ بہٕ ہسا کرتھ آوُر، اے ابن آدم، بہٕ پھساوتھ ژٕ، آوُر کرتھ، دُنیا زیننس اندر کرتھ تیوٗت آوُر، پتہٕ آسی نہٕ موقعہٕ، ژٕ آسکھ نہٕ مۄکلانٕے، ژٕ آسکھ نہٕ یلے گژھان۔ اور پتہٕ دپکھ فقیٖری مےٚ ژلیم، نہ، فقیٖری کری نہٕ ختم پروردگار، فقیٖری کری نہٕ ختم پروردگار، کِہیٖنۍ آسی نہٕ حٲصِل۔ یہِ کوٚرُے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر میانہِ عبادتہٕ خٲطرٕ بنیووُکھ وقت کڑن وول، اگر میانہِ خٲطرٕ بنیووُکھ عبادت خٲطرٕ وقت کڑن وول، أملأ قلبك غنى، چون سینہٕ بناوِ کُشاد پروردگار، امیر پروردگار، وأملأ يدك رزقا، چانہِ اتھٕ بَرِ رزقہٕ سۭتۍ پروردگار۔ ژٕ آسکھ نہٕ گٔنٛزراونس پوشان کِہیٖنۍ، آسکھ نہٕ پوشان۔ چھُ بیان کران کائناتُک امام صلی اللہ علیہ وسلم۔ گٔے زٕ چیٖز۔ گٔے گۄڈٕنیُک تقویٰ کرُن اختیار، دوٚیِم میانہِ عبادتہٕ خٲطرٕ کڑ فرصت، ترٛیٚیِم کوٚرُکھ بیان ژٕ بن توکل کرن وول، ژٕ بن توکل کرن وول بذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ سُہ کیٛاہ گوٚو؟ وَمَن يَتَوَكَّلْ عَلَى اللَّهِ فَهُوَ حَسْبُهُ۔ چھُ قرآن دپان، یُس مےٚ پٮ۪ٹھ توکل کرِ، تٔمِس چھُ کٲفی گژھان پروردگار، تٔمِس چھُ کٲفی گژھان پروردگار۔ مسلمان نوجوانو، بزرگو، یاد تھٲیزیو، یہِ کتھ تامتھ؟ توکلس تامتھ۔ یہِ چھُنہٕ سحرن تام کینٛہہ، مےٚ کٔرزیو معاف، یہِ چھُنہٕ سحرن تام کینٛہہ۔ اکھ دُکاندار کرِ بیٚیِس دُکاندارس سحرٕ، أمۍ سُنٛد نعوذ باللہ دُکان گوٚژھ بنٛد گژھُن، أمۍ سٕنٛدِس عیالس گوٚژھ ڈونٛٹھ پیوٚن، میون دُکان گوٚژھ چلُن۔ اگر یہِ کوٚرُتھ، اگر یہِ کوٚرُتھ، یہِ چھُنہٕ رۄبس پٮ۪ٹھ توکل، تیٚلہِ بِگاڑ چون کارٕبار پروردگار۔ یہِ چھُنہٕ بہٕ کران بیان۔ وٕچھِو تتہِ کیٛاہ اوس، یاد تھٲیزیو۔ تتہِ چھُ خریٖدار یِوان، خریٖدار یِوان مسلمان، صحابی رسول صلی اللہ علیہ وسلم آس۔ ہے، مےٚ دِ سا یہِ چیٖز، مےٚ دِ سا نُن چاے، مےٚ دِ سا کھنٛڈ چاے، مےٚ دِ سا قمیٖض یزار، مےٚ دِ سا فلٲنۍ چیٖز۔ یہِ چھُس دپان، یہِ صحابی رسول صلی اللہ علیہ وسلم، دپان چھُس، نہ، بہٕ دِمے نہٕ، مےٚ چھُ، مگر بہٕ دِمے نہٕ۔ کیٛازِ؟ ہُہ کیٛاہ چھُ بیٛاکھ دُکاندار، أمِسٕے ہے، أمِسٕے دُکاندارس بنہِ ہنہٕ وول یہِ چیٖز، أمِس تہِ چھُ یِہوٚے کالٹی، أمِس تہِ چھُ چیٖز ایویلیبل، ژٕ بن أمِسٕے دُکاندارس ہنہٕ وول۔ توکل چھِ أتھۍ ونان، توکل چھِ أتھۍ ونان۔ مےٚ کٔرۍزیو معاف، یِن میانٮ۪ن ییٚتہِ کٮ۪ن سیل چلاون والٮ۪ن گژھِ ہتک۔ سیل گٔے پوٚز، کٕنِو سا سیل، اتھ کُس کرِ نکار؟ مگر سیلس اندر گوٚژھ نہٕ یہِ آسُن خیال، باقٕے دُکاندار کرکھ بہٕ بنٛد، باقٕے دُکاندارن گوٚژھ نہٕ چلنُے، نعوذ باللہ۔ یہِ چھُے غلط کنسپٹ، یہِ چھُنہٕ صحیح اسلٲمی طور، یہِ چھُنہٕ اسلٲمی طور صحیح۔ آ، ژٕ کرکھ سیل، ژٕ کرکھ 500 کانٛہہ چیٖز، اتھ کیٛاہ پرواے چھُ؟ ژٕ زینکھ نہٕ، سُہ گوٚو بدل چیٖز، ژٕ زینکھ کمٕے، مگر یہِ مہٕ ون باقٕے گوٚژھ نہٕ شاید زینُن۔ نہ، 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 نہ۔ وٕچھِو صحابین کیٛاہ اوس فرق، تِمن کیٛاہ اوس تجارتس فرق۔ تِہنٛدِ تجارتہٕ سۭتۍ پھٔہلیو اسلام، تِہنٛدِ تجارتہٕ سۭتۍ پھٔہلیو، کارٕبار سۭتۍ پھٔہلیو اسلام۔ دوٚپنس، بہٕ کٕنَے نہٕ چیٖز، ہُمِس نِش گژھ، أمِسٕے نِش۔ دوٚپنس، مےٚ چھُ ژےٚ نِش اَنُن، أمِس نِش کیٛازِ گژھٕ؟ دوٚپنس، مےٚ آیہِ صُبح پٮ۪ٹھ زٕ ترٛےٚ خریٖدار، مگر أمِس آو نہٕ صُبح پٮ۪ٹھ۔ أمِس آو نہٕ صُبح پٮ۪ٹھ خریٖدار، مےٚ کوٚر کامہِ دۄہ، أمۍ کوٚر نہٕ وُنہِ کامہِ دۄہ، نیر گژھ ژٕ أمۍ سٕے نِش۔ مگر کٔشیٖرِ ہُنٛد چھُ گژھان، دَپان بہٕ اَنہٕ سیہرٕ، أمِس دُکاندارَس گوٚژھ نہٕ دُکانٕے چَلُن، أمۍ سُنٛد دُکان گوٚژھ نعوذ باللہ بنٛد گژھُن، أمۍ سٕنٛدِس عیالَس گوٚژھ ڈوٹھ پیوٚن نعوذ باللہ۔ یہِ کُس کارٕبار، یہِ کُس اسلام، یہِ کُس دیٖن، یہِ کُس بھایی چارہ، یہِ کُس اسلام ژےٚ ہیٚچھناوان، یہِ کُس چیٖز ژےٚ ہیٚچھناوان؟ ژٕ بن دُنیا کماون وول، مگر بیٚیہِ سٕنٛدِ ژۄچہِ مہ دِکھ لتھ کینٛہہ، بیٚیہِ سُنٛد کارٕبار مہ کر خراب۔ اتھ چھُ حساب در دربارِ حضرت اللہ۔ ژٕ بن رۄبس پٮ۪ٹھ توکل کرن وول، رۄب چھُے وعدٕ کران، ومن یتوکل علی اللہ فہو حسبہ۔ یُس مےٚ پٮ۪ٹھ بنہِ توکل کرن وول، تٔمِس چھُ کٲفی گژھان پروردگار۔ ژےٚ چھُ یتھ سحرس پٮ۪ٹھ توکل کِنہٕ رۄبس پٮ۪ٹھ توکل؟ از چھُ ژےٚ سحرس پٮ۪ٹھ توکل، ژےٚ کتہِ چھُے رۄبس پٮ۪ٹھ توکل؟ ژٕ بن رۄبس پٮ۪ٹھ توکل کرن وول، ژےٚ کری کمسٕے برکت پروردگار، چٲنِس کمسٕے بنٲیی زیادٕ پروردگار۔ یہِ چھُے وعدٕ کران قرآنِ مجیدس اندر پروردگار۔ مگر بہٕ چھُس تتھ قومس وعظ پران، ییٚمہِ سۭتۍ رۄب سٕنٛدِس وعدس پٮ۪ٹھ یقین روٗد۔ رۄبن دوٚپ، ژٕ خرچاو میانہِ وتہِ اندر، بہٕ دِمے دۄگنہٕ، بہٕ دِمے۔ از تام چھِ خرچاوان أسۍ۔ ہاں؟ ادٕ اکٕے کمپنی آیہِ، دوٚپُن، بہٕ دِمو دۄگنہٕ، کٔشیٖرِ ہٕنٛدیو دِتۍ 59 کرور دٲرِتھ أتھۍ منٛز۔ کٔشیٖرِ ہٕنٛدیو خرچٲے 59 کرور، کٔمۍ دوٚپ؟ کۄس تام کمپنی آیہِ کتہِ تام پٮ۪ٹھ، دوٚپُن، مےٚ دِیِو 5 لچھ، بہٕ دِمو 10 لچھ۔ بہٕ دِمو۔ ادٕ کٔشیٖرِ ہٕنٛدیو خرچٲے 59 کرور، مگر مسجد بناونہٕ خٲطرٕ چھُنہٕ یتھ قومس، درسگاہ بناونہٕ خٲطرٕ چھُنہٕ یتھ قومس، غریٖب کوٗر نکھٕ والنہٕ خٲطرٕ چھُنہٕ یتھ قومس، غریٖبس پلو لاگنہٕ خٲطرٕ چھُنہٕ یتھ قومس۔ یِم 59 کرور کتہِ آیہِ تیٚلہِ؟ یہِ کُس خرچاون وول؟ ژٕ تہٕ بہٕ، کٔشیٖرِ ہُنٛد مُسلمان۔ رۄبس پٮ۪ٹھ اگر توکل آسہِ ہا، تیٚلہِ آسہو أسۍ کتہِ خرچاون وٲلۍ؟ یہِ چھُ وعدٕ کران پروردگار، ژٕ خرچاو میانہِ وتہِ اندر 1 رۄپے، 10 در دُنیا، 1000 در آخرت۔ یہِ چھُ رۄبٕے یوت، یہِ ہیٚکہِ نہٕ بدل کانٛہہ آلو کٔرِتھ۔ کٔشیٖرِ ہٕنٛدیو کوٚر اتھ آلوس تہِ لبیک۔ یُس آلو خبر کٔمۍ کوٚر، اتھ آلوس کوٚرُکھ لبیک، مگر رۄب سٕنٛدِس آلوس کوٚرُکھ نہٕ لبیک۔ رۄب سٕنٛدِس آلوس گوٚوُے نہٕ لبیک ییٚتہِ۔ ہے، بہٕ دِمو دۄگنہٕ کٔرِتھ۔ اتھ کٔمِس، از تام کٔمۍ کوٚر اتھ پٮ۪ٹھ یقین، مےٚ دی پروردگار دۄگنہٕ؟ زکاتس چھِ أسۍ انکار کران، صدقات و خیراتس انکار کران، مگر دپان چھُ دۄگنہٕ دِمو کٔرِتھ، تتھ چھِ أسۍ انکار۔ انا للہ و انا الیہ راجعون۔ یہِ چھُ سُے حدیث مبارک۔ دۄہ واتہِ میانیو یارو، میانیو صحابو، دۄہ واتہِ لُکھ آسن کران مال، مال تہٕ مال۔ لُکھ آسن کران دولت، دولت تہٕ دولت، رۄپے، رۄپے، رۄپے۔ کپٲرۍ؟ ام من حلال ام من حرام۔ سُہ پتہٕ حلال کِنۍ ییٖتن یا حرام کِنۍ، یہِ آسہِ نہٕ پریشٲنی لُکن۔ بہٕ چھُسا حلال زینان کِنہٕ حرام زینان؟ یُس بہٕ یہِ سحرٕ کٔرِتھ چھُس زینان، دُکان پٮ۪ٹھ مال، یہِ ما چھُ حرام؟ یہِ آسہِ نہٕ خیال۔ یُس بہٕ جمعہ نماز، جمعہ اذان گژھنہٕ پتن کارٕبار چھُس کران، یہِ کوٚرُکھ حرام قرار، مگر بہٕ چھُس کماوان۔ بہٕ چھُس، لُکھ آسن دپان، مال گوٚژھ جمع گژھُن، حرام ٲسۍتن یا حلال، یہِ تمیٖزٕے گژھِ ختم۔ اور آز چھِ یہِ تمیٖز واضح طور ختم۔ آز چھِ لُکھ دپان، مال گوٚژھ آسُن، پتہٕ حرام ٲسۍتن یا حلال، حلال ٲسۍتن۔ مگر کر گژھکھ ژٕ بیدار، ییٚلہِ ژٕ اتھ معاملس اندر یہِ تری فکرِ، صرف چھُ اکٲے ذات یُس ڈبل چھُ کٔرِتھ، سُہ گوٚو ذات ذوالجلال حضرت اللہ۔ ژےٚ کتھ پٮ۪ٹھ روٗدُے یقین؟ ژےٚ روٗدُے دُنیاہس پٮ۪ٹھ یقین، ژےٚ روٗدُے نہٕ اللہ تعالیٰ ہس پٮ۪ٹھ یقین۔ اوے کوٚر تٔمۍ ونن وٲلۍ بیان، دوٚپُن، دُنیا زان تان ناپایدٲری، ادٕ مال پھیریو۔ یہِ نہ پوٗچھ آز تام کٲنٛسہِ۔ ژٕ کماو خبر کوٗتاہ کرور بوٚد ییٚمۍ زیوٗن، تٔمۍ دیُت ٲخرس حٲصِل گوٚو نہٕ کِہیٖنۍ، گوٚو نہٕ حٲصِل۔ ترٛووہسا پتہٕ سۭتۍ کٲنٛسہِ ترٛووکھا؟ حٲصِل چھا کینٛہہ؟ کرور بوٚد زیٖنِتھ، اربہٕ بوٚد زیٖنِتھ، چھا کینٛہہ حٲصِل؟ کِہیٖنۍ نہٕ۔ حٲصِل چھُ تی، یہِ ژٕ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرٕچ۔ دوٚپُن، دُنیا زان تان ناپایدٲری، ادٕ مال پھیریو۔ از ہان یا پگاہ روح چون نیری، کٔرِو از ہان یا پگاہ روح چون نیری، ادٕ مال پھیریو۔ بیٚیہِ دوٚپُن، ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونہس؟ ییٚلہِ ژےٚ غلطس اندر موت یی، اللہ تعالیٰ بچٲیِن ژےٚ تہِ تہٕ مےٚ تہِ۔ سانٮ۪ن اولادن، سانٮ۪ن والدینن دِیِن نجات بُرٕ موت نِش پروردگار۔ سون خٲتمہٕ کٔرِن ایٖمانس پٮ۪ٹھ پروردگار۔ آمین یا رب العالمین۔ ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونہس؟ سارنٕے سکندرن وُچھ انواری، ادٕ مال پھیریو۔ سارنٕے سکندرن وُچھ انواری، ادٕ مال پھیریو۔ چھُنہٕ کِہیٖنۍ حٲصِل واللہ، کِہیٖنۍ نہٕ۔ زیٖرو، زیٖرو حٲصِل، اَتہِ چھُنہٕ کِہیٖنۍ حٲصِل، ٹوٹلی۔ اگر حٲصِل چھُ تٔمِسٕے، ییٚمۍ توکل کوٚر پروردگارس پٮ۪ٹھ، ییٚمۍ پنُن پان کوٚر رۄبس حوالہٕ، تٔمِسٕے چھُ حٲصِل۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ۔ راوی حدیث عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، لو انکم توکلون علی اللہ حق توکلہ رزقتم کما ترزق الطیر۔ اگر رۄبس پٮ۪ٹھ تِتھٕے پٲٹھۍ توکل بٔنِو کرن وٲلۍ، یوٗتاہ تٔمِس پٮ۪ٹھ توکل کرنُک حق، تِتھٕے پٲٹھۍ کھیاناوِو پروردگار، یِتھ پٲٹھۍ ژَرِ چھُ کھیاناوان پروردگار۔ صُبحن نیران آلہِ منٛز، یہِ چھُ آسان فاقے، مگر شامن ییٚلہِ یِوان فاقہٕ چھُس نہٕ انان پروردگار۔ فاقہٕ چھُس نہٕ انان پروردگار واپس۔ اگر یُتھُے توکل کٔرِو مسلمانو، میانیو اُمتیو، یِتھٕے پٲٹھۍ کھیاناوِو پروردگار۔ اگر توکل کرن وٲلۍ بٔنِو پروردگارس پٮ۪ٹھ، کنہِ تل کِس کٔمِس تام تہِ چھُ رزق واتناوان پروردگار۔ سمندرس اندر ویل مچھلی ییٖژ بٔڑ، أمِس تہِ کھیاناوان پروردگار۔ أکِس حکایتس اندر دپیو موسیٰ علیہ الصلوۃ والسلامن، بہٕ کھیاناوَن چٲنۍ ذُریات اکھ دۄہا۔ ہاں؟ أکِس دۄہس کھیاناوَن بہٕ۔ دوٚپنس، نیر کر تیٲری۔ 6 رٮ۪تن روٚنُن، 6 رٮ۪تن روٚنُن، 6 رٮ۪تن۔ 6 رٮ۪تۍ دوٚپُس پروردگارن، کوٚر، دوٚپُن، اہن حظ، تیار کوٚر، سوزُکھ حظ۔ رۄبن دوٚپ، ویل مچھلی نیر گژھ، تٔمۍ کوٚر تتھ اکُے چٹھ۔ 6 رٮ۪تن رٔنۍمٕتِس کوٚر اکُے چٹھ کٔمۍ؟ ویل مچھلی۔ دوٚپنس، ہے موسیٰ، اتہِ کیٛاہ؟ اتہِ نے بچووُے کینٛہہ۔ دوٚپنس، یِتھۍ اوسُس بہٕ أمِس دۄہس ترٛیٚیہِ لٹہِ دِوان۔ یہِ ژےٚ 6 رٮ۪تن روٚنُتھ ویل مچھلی چھُس بہٕ یِتھی ترٛےٚ دِوان، أمِس آیہِ نہٕ، یہِ ژےٚ أمِس وٕنکٮ۪ن دیُتُتھ، یٔڈ آیس نہٕ برابر، امہِ کھۄتہٕ بوٚڑ چھُ یہِ کھٮ۪وان أکِس ڈنٛگس، ترٛیٚیہِ لٹہِ چھُسن بہٕ دۄہس کھیاناوان۔ ژٕ کیٛاہ دپان بہٕ چھُس کُس تام؟ مےٚ کوٚر شاید باغ تیار، مےٚ کوٚر دُکان تیار، مےٚ کوٚر کاروبار تیار، شاید چھُس بہٕ کھیاناوَن وول۔ نہ، نہ، نہ۔ نہ چھُ ژےٚ تام کینٛہہ، چھُنہٕ ژےٚ تامَتھ۔ چھُ در دستِ حضرت اللہ۔ وفی السماء رزقکم وما توعدون۔ رۄب دپان، رزق چھُ آسمان وٲلِس سۭتۍ۔ ژٕ چھُکھ دربدر دپان، فلٲنۍ چیٖز تہِ کھیاناے تہٕ فلٲنۍ چیٖز کھیاناے۔ دُکان چھُنہٕ کھیاناوَن وول، کاروبار چھُنہٕ کھیاناوَن وول، گٲڑۍ چھَنہٕ کھیاناوَن واجٮ۪نۍ، باغ چھُنہٕ کھیاناوَن وول، زٔمیٖن زِراعت چھُنہٕ کھیاناوَن وول، کھیاناوَن وول چھُ پروردگار۔ ییٚمِس یہِ خیال روٗد، شاید یُہُس وَیہِ نہٕ مےٚ گۄگجہِ کینٛہہ، گازرِ کینٛہہ، ہاں، شاید بَنہِ نہٕ مےٚ رِزِق یُہُس، تٔمِس چھُ کُفرَس پٮ۪ٹھ ایمان، تٔمِس چھُنہٕ ایمان اللہ تعالیٰ ہَس پٮ۪ٹھ۔ یہِ چھُ ذٔریعہٕ اکھ، یہِ چھُ اکھ سبب اکھ۔ مسبب الاسباب چھُ پروردگار، چھُنہٕ اتھ تامتھ۔ تیٚلہِ اگر اتھ تام آسہِ ہا، تیٚلہِ گوٚژھ نہٕ غریٖب کھیوٚن۔ أمِس نہٕ نہ زٔمیٖن، نہ گٲڑۍ، نہ زِراعت، سُہ چھا کھٮ۪وان کِنہٕ نہ چھُ کھٮ۪وان؟ سُہ تہِ کھٮ۪وان۔ ییٚمِس نہٕ کٕہٕنۍ کرنہٕ خٲطرٕ، سُہ تہِ، تٔمِس تہِ کھیٛاناوان پروردگار۔ توکل کر پروردگارس پٮ۪ٹھ، اللہ تعالیٰ کری ژےٚ وسیع رزق عطا۔ اور ترٛیٚیِم، ژوٗرِم چیٖز، ییٚمہِ سۭتۍ ژےٚ مال بڑِ، ییٚمہِ سۭتۍ ژےٚ دولت کری عطا پروردگار، صلہ رحمی۔ یِم رحمٕکۍ رشتہٕ، یِم رچھ، یِم بچاو۔ کیازِ؟ سیدنا انس ابن مالک کرن بیان رضی اللہ تعالیٰ عنہ، دپان بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، من احب ان یبسط له فی رزقہ، یُس یژھان میٲنِس رزقس گوٚژھ برکت کرُن پروردگار، میانہِ عمرِ گوٚژھ برکت کرُن پروردگار، اضافہٕ کرُن پروردگار، فلیصل رحمہ، سُہ ٲسۍزیو صلہ رحم، سُہ ٲسۍزیو رشتس رٲچھ کران، رشتہٕ ٲسۍزیو نہٕ ژٹن وول بنان۔ ییٚمہِ رشتس کر رٲچھ، ییٚمہِ رشتہٕ جوٗڑ، اکھ کرٮ۪س رزقس برکت پروردگار، بیٚیہِ کرٮ۪س عمرِ تہِ ہُرٮ۪ر پروردگار۔ یہِ کُس کران بیان؟ محمد رسول اللہ صلی اللہ علیہ۔ یقین چھُوا اتھ پٮ۪ٹھ؟ نہ حض، کٔشیٖرِ ہٕنٛدٮ۪ن گوٚو یقین کمن پٮ۪ٹھ؟ یوٗٹیوٗبرن پٮ۪ٹھ یقین، یوٗٹیوٗبرن پٮ۪ٹھ۔ یقین گوٚو کمن پٮ۪ٹھ؟ یِم دپان ٲسۍ، ہے، سیُن رٔنِو یِتھ پٲٹھۍ، بتہٕ رٔنِو یِتھ پٲٹھۍ، یِم گٔے کۄکر مٔڈۍ، ہاں؟ یِم گٔے سٲنۍ دان، یِم گٔے سٲنۍ گُپن، یِم گٔے تیٖر۔ تِمن پٮ۪ٹھ کوٚر ییٚمۍ قومن یقین۔ تِمن پٮ۪ٹھ کوٚرُکھ یقین، قرآنِ مجیدس پٮ۪ٹھ کوٚرُکھ نہٕ یقین، حدیثس پٮ۪ٹھ کوٚرُکھ نہٕ یقین۔ یہِ چھُے فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یژھان چھُکھ پننِس رزقس ہُرٮ۪ر کرُن، اگر یژھان چھُکھ پننِس رزقس ہُرٮ۪ر کرُن، عمرِ برکت کرناوُن، تیٚلہِ کر کیٛاہ؟ صلہ رحمی، پنُن رشتہٕ کر مضبوٗط، پنُن رشتہٕ کر۔ چھُ بیان کران محمد عربی صلی اللہ علیہ وسلم۔ ژوٗرِم، پوٗنٛژِم چیٖز، ییٚمہِ سۭتۍ چٲنِس مالس کرِ برکت پروردگار، ژےٚ بنایی امیر پروردگار۔ سُہ کیٛاہ گوٚو؟ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ، تابعوا بین الحج والعمرۃ فإنہما ینفیان الفقر والذنوب۔ حج تہٕ عمرہ کر پَے در پَے۔ کٔشیٖرِ ہُنٛد چھُ دَپان لَچھ رۄپیہِ چھُ کَڑُن۔ ہے، 1,15,000، 1,20,000 چھُ عمرہس کَڑُن، یہِ گٔے غُربت۔ یہِ گٔے، حجس چھُ 4 لَچھ کَڑٕنۍ، یہِ گٔے غُربت۔ ہاں، اَمہِ سۭتۍ گژھِ غُربت، اَمہِ سۭتۍ گژھِ باقٕے پرابلم۔ خانٛدرس 10 لَچھ کرنہٕ سۭتۍ چھَنہٕ پرابلم۔ رۄب دَپان، یہِ چھُ بیان کران محمد، حج تہٕ عمرہ کر پَے در پَے، زیادٕ کر عمرہ، زیادٕ کر حج۔ یہِ چھُ تیُتھُے پٲٹھۍ گۄنہن زالان تہٕ غریٖبی زالان، یِتھ پٲٹھۍ نار چھُ ششتُرُک زنٛگ زالان۔ یِتھ پٲٹھۍ نار چھُ ششتٕرس کیٛاہ کھَے کران دوٗر، یِتھُے پٲٹھۍ چھُ غریٖبی، یِتھُے پٲٹھۍ چھُ گۄناہ کران دوٗر حج تہٕ عمرہ، عمرہ کرُن۔ یہِ کٔمۍ فرموو؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس طاقت حج کرنُک، ییٚمِس طاقت حج، مگر کوٚرُن نہٕ کینٛہہ، کوٚرُن نہٕ حج کینٛہہ۔ دوٚپُن، نہ حض، وَلہٕ حض سہلٕے چھُ۔ ہتہٕ حض یِہُس چھُ کورِ خانٛدر، ہتہٕ حض مۄکلوو کورِ خانٛدر، وۄنۍ چھُ نیٚچوٮ۪ن مکان، وۄنۍ چھُ نیٚچوۍ سٕنٛدٮ۪ن نیٚچوٮ۪ن مکان بناوُن، حج کرو نہٕ؟ طاقت اوسُس۔ فرمووُس نبی رحمتن صلی اللہ علیہ، مرنس ووت، موٗد، پانس تام چھُس، یہوٗدۍ مٔرتن یا نصرٲنۍ، یہوٗدۍ مٔرتن یا نصرٲنۍ مٔرتن۔ اسہِ چھُنہٕ شوق تہِ گژھان کینٛہہ عمرس گژھنس، اسہِ چھُنہٕ شوق تہِ گژھان کینٛہہ حج بیت اللہ۔ یہِ گوٚژھ شوق آسُن، بہٕ وٕچھِ ہا مکۃ المکرمہ، بہٕ وٕچھِ ہا مدینہ منورہ۔ اتھ سۭتۍ گوٚژھ محبت آسُن۔ یُس بار بار حج عمرہ کرِ، أمۍ سٕنٛز غریٖبی ژلراوِ پروردگار، أمۍ سٕنٛدٮ۪ن گۄنہن کرِ مغفرت پروردگار۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ چیٖز، ییٚمہِ سۭتۍ غریٖبی ژلراوِ، امیٖری انہِ پروردگار، سُہ کیٛاہ گوٚو؟ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاونہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ وتہِ اندر دِنہٕ سۭتۍ۔ یُس 1 رۄپے خرچایہِ، 70 دِیَس پروردگار، 10 در دُنیا، 1000 در آخرت۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، راوی حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ، دپان، ہر صبح چھِ زٕ فرشتہٕ گژھان نٲزِل۔ ہر صبح چھِ زٕ فرشتہٕ نٲزِل گژھان، یِمو منٛز چھُ اکھ فرشتہٕ دعا کران تہٕ بیٛاکھ کران آمیٖن۔ مےٚ چھُ پرٛٮ۪تھ دۄہ تقریٖباً چھُ اکھ دپان، نہ حض، کارٕبارس برکت، مولوی صٲب دعا کر تہٕ۔ یہِ ما گٔے رۄپیس 500، یہِ گوٚو رۄپیس 1000، یہِ گوٚو رۄپیہِ 100، کارٕبارس برکت، دُکانس برکت، فلٲنِس برکت، فلٲنِس برکت۔ چھا ونان کِنہٕ نہ چھِ ونان؟ بیٛاکھ گوٚو، فرشتہٕ کرِ دعا تہٕ فرشتہٕ کرِ آمیٖن۔ بہٕ چھُس گۄناہ گار، مےٚ چھُ گۄناہ تہِ گژھان، بہٕ ما چھُس، ہے، فرشتہٕ ما چھُس؟ بہٕ چھُس بندٕ اللہ تعالیٰ سُنٛد، بہٕ چھُس اُمتی محمد رسول اللہ، مگر بہٕ چھُس بشر، مےٚ نِش چھِ غلطی تہِ سرزد۔ اہن حظ، مےٚ نِش گژھِ غلطی تہِ، یہِ ٲسۍتن خبر کُس مولوی صٲب۔ اَکُے چھُ کائناتس اندر یُس گۄناہو نِش پاک، سُہ کُس؟ محمد رسول۔ باقٕے چھِ تمام یِمن تہِ تِمن ہیٚکہِ غلط گٔژھِتھ۔ بشری تقاضہٕ۔ فرشتس ما چھُ گۄناہ ونان؟ فرشتہٕ چھُ دعا کران، فرشتہٕ چھُ کران آمیٖن۔ یہِ کیٛاہ دعا کران صُبحٲے؟ اللہم آت منفقا خلفا۔ اے پروردگارا، چانہِ وتہِ اندر خرچاون وٲلۍ سٕنٛدِس مالس کر برکات، أمۍ سُنٛد مال بڑاو عرشہِ والیا۔ فرشتہٕ کران دعا تہٕ فرشتہٕ کران آمیٖن۔ اتھ کُس رُکایہِ قبوٗل گژھنہٕ نِش؟ کٕہٕنۍ نہٕ۔ امہِ پتہٕ چھُ بیٛاکھ کران دعا، بیٛاکھ کران آمیٖن۔ کیٛاہ ونان؟ اللہم آت ممسکا تلفا۔ پروردگارا، چانہِ وتہِ اندر مال نہ خرچاون وٲلۍ سُنٛد مال کر تباہ تہٕ برباد۔ أتھی یِیَس نہٕ کینٛہہ۔ زیٖنۍ زیٖنۍ ہوٗنۍ بُزۍ، زیٖنۍ زیٖنۍ ضایع، زیٖنۍ زیٖنۍ نہٕ أتھی یِوان۔ دٔلیٖل کیٛاہ؟ یہِ چھُ صُبحٲے فرشتہٕ کران دعا، پروردگارا، اتھٕ بنٛد کرن وول، نہ خرچاون وول، أمۍ سُنٛد مال کر تباہ تہٕ برباد۔ اکھ فرشتہٕ کران دعا، اکھ فرشتہٕ کران آمیٖن۔ تۄہہِ چھا فکرِ تران؟ اگر ژےٚ کائناتس اندر چھُے ضروٗرت، مےٚ گوٚژھ مالس برکت، تیٚلہِ چھُ کیٛاہ کرُن؟ خرچاوُن اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ یِم کتھٕ تھٲیزیو سارے یاد۔ بیٛاکھ چیٖز کیٛاہ کوٚرُکھ بیان؟ استغفار کرُن۔ بار بار صبح پٮ۪ٹھ شام تام استغفر اللہ، استغفر اللہ، استغفر اللہ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ استغفار اللہ تعالیٰ سٕنٛدِ وتہِ اندر بار بار۔ اتھ کیٛاہ چھُ قرآن مجید کران بیان؟ فقلت استغفروا ربکم انہ کان غفارا۔ یِمن فرماو حظ، اللہ تعالیٰ سٕنٛدِ وتہِ اندر کٔرِو استغفار، اللہ تعالیٰ سٕنٛدِ وتہِ اندر کٔرِو استغفار، تۄہہِ پروردگار لٔبِوُن تُہۍ غفار، مغفرت کرن وول۔ ییٚلہِ تُہۍ استغفار زیادٕ زیادٕ کٔرِو، پروردگار کیٛاہ دِیوٕ؟ یاد تھٲیزیو، اتھ اندر چھُ واریاہ مسلہٕ یتھ آیتس اندر، یہِ بوٗزِو وارٕ۔ ییٚلہِ تُہۍ استغفار بار بار کٔرِو، تیٚلہِ کیٛاہ دِیِو پروردگار؟ یرسل السماء علیکم مدرارا۔ وقتس پٮ۪ٹھ برسایوٕ بٲرِش پروردگار۔ وقتس پٮ۪ٹھ ترٛایوٕ بٲرِش پروردگار۔ وقتس پٮ۪ٹھ آسہِ تاپھ کران پروردگار۔ ویمددکم باموال وبنین ویجعل لکم جنات ویجعل لکم انہارا۔ اگر مال چھُے کم، مال کری عطا پروردگار۔ اگر بے اولاد چھُکھ، اولاد سوزی پروردگار۔ از کۭژاہ شکایت بے اولاد حظ۔ ہتہٕ از 5 ؤری خاندرس، 4 ؤری خاندرس، 8 ؤری خاندرس۔ ربا بے اولادن سوز اولاد، ربا بے اولادن سوز اولاد، بے روزگارن سوز روزگار۔ آمین یا رب العالمین۔ مگر قرآن مجید سورہ نوحس اندر کرن بیان، دپان یُس استغفار زیادٕ زیادٕ کرِ، یُس زیادٕ زیادٕ منگن وول بنہِ استغفار، گۄنہن مغفرت، اگر نہٕ مال چھُس مالدار بنایس پروردگار، اگر نہٕ اولاد چھُس اولاد کرٮ۪س عطا پروردگار۔ بے اولادا، یہِ چھُے بوٚڑ نسخہٕ دِوان قرآن مجید، بہٕ چھُسے نہٕ نسخہٕ دِنہٕ وول۔ ہتہٕ حظ پیٖر کیٛاہ کرِ اتھ؟ دُنیہٕکۍ پیٖر انتکھ ژٕ، کینٛہہ دِنَے نہٕ اولاد۔ کٲنٛسہِ نیٚچی یوت، کٲنٛسہِ کورے یوت، کٲنٛسہِ نیٚچی تہِ تہٕ کورِ تہِ، کٲنٛسہِ نہ نیٚچوٗ تہٕ نہ سورُے شورا مٕژراو ژٕ۔ رۄب دَپان، یہِ چھُ مےٚ تامَتھ، یہِ چھُنہٕ کٲنٛسہِ تامَتھ۔ دُنیاہَس پھیرٕ تہٕ ژٕ، دُنیاہَس پھیرٕ تہٕ ژٕ، کینٛہہ گژھی نہٕ حٲصِل۔ دان لیو تہٕ خبر کۭتیٛاہَن جایَن، دَچھِ گنٛڈ تہٕ پرٛٮ۪تھ اَستانَس، اَتہِ کیٛاہ میلہِ؟ اَستان وول ہیٚکہِ نہٕ اولاد دِتھ۔ اگر اولاد دیُن آسہِ ہا کٲنٛسہِ تامَتھ، تیٚلہِ گوٚژھ عائشہ صدیقہ رضی اللہ تعالیٰ عنہَس اولاد دیُن محمد رسول اللہ صلی اللہ علیہ، تیٚلہِ گوٚژھ اولاد دیُن ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ بلالس اوس نہٕ اولادٕے۔ ہاں؟ یہِ کٔمِس تام؟ یہِ چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ رۄب دپان، اگر ژٕ منگن وول بنکھ، وَیُمْدِدْکُمْ بِأَمْوَالٍ وَبَنِینَ، مال تہِ کرے عطا، ژٕ بن استغفار کرن وول، اولاد تہِ کرے عطا، ژٕ بن استغفار کرن وول، ژٕ بن بار بار یہِ منگن وول، استغفر اللہ۔ ییٚلہِ استغفار کرکھ، پروردگار کرِ اولاد تہِ عطا تہٕ مال تہِ، بٲرِش تہِ برسایی وقتس پٮ۪ٹھ پروردگار۔ وَيَجْعَلْ لَكُمْ جَنَّاتٍ وَيَجْعَلْ لَكُمْ أَنْهَارًا۔ باغن تہِ کری برکت پروردگار، چانٮ۪ن باغن برسایی نہر پروردگار۔ کۄلن ہُنٛد آب رُکہِ نہٕ، دٔریاوَن ہُنٛد آب رُکہِ نہٕ، باغات گژھن نہٕ ختم۔ نہ، دپان باغن ان بہار، باغن انہو بہار، تُہنٛزٕ کۄلہٕ تھاوکھ دۄہے تر و تازہ، تُہنٛدۍ دٔریاو تھاوکھ بٔرۍ بر آبہٕ سۭتۍ۔ مگر ییٚلہِ تُہۍ استغفار کرن وٲلۍ، مال تہِ کرہو عطا تہٕ اولاد تہِ کرہو۔ ژٕ کتہِ ژھانڈان مال؟ یہِ چھُنہٕ مال یِمن چیٖزن تامتھ، یپٲرۍ ژٕ ژھانڈان چھُکھ۔ اتھ چھُ نسخہٕ کرُن اختیار، یہِ بیان کوٚرُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن عباس کرن بیان، دپان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، من لزم الاستغفار جعل الله له من كل ضيق مخرجا ومن كل هم فرجا ورزقه من حيث لا يحتسب۔ ییٚمۍ پننِس پانس پٮ۪ٹھ استغفار لٲزم کوٚر، چھُ بیان کران محمد عربی صلی اللہ علیہ وسلم، ییٚمۍ پننِس پانس پٮ۪ٹھ کوٚر استغفار لٲزم، أمِس کرِ پروردگار پرٛٮ۪تھ کُنہِ تنگی نِش کڑٮ۪س نٮ۪بر پروردگار، ہر غم کرٮ۪س دوٗر پروردگار۔ تنگی نِش کڑٮ۪س پروردگار، غم کڑٮ۪س دوٗر پروردگار، تپٲرۍ کرٮ۪س عطا پروردگار، یپٲرۍ نہٕ وہمہٕ گُمانٕے آسٮ۪س، یپٲرۍ نہٕ سوٗنٛچمُتُے خیالٕے آسٮ۪س، تپٲرۍ کرٮ۪س عطا پروردگار۔ یہِ فرمووُے محمد رسول اللہ صلی اللہ علیہ۔ بیٛاکھ چیٖز کوٚرُکھ بیان، ییٚمہِ سۭتۍ ژےٚ برکت کری پروردگار۔ سُہ کیٛاہ گوٚو؟ نکاح، نکاح کرُن۔ نکاح کرنہٕ سۭتۍ چھُ برکت کران پروردگار۔ کٔشیٖرِ ہٕنٛدِس چھُ نکاحٕے پٮ۪وان کیٛاہ؟ گوٚب۔ نکاحس چھُ کٔشیٖرِ ہٕنٛدِس گوٚب۔ دپان نکاح کوٚر، بس حظ، ییٚتہِ چھُ نیران کٔشیٖرِ ہٕنٛدِس آز خاندر زٕ۔ خاندر زٕ تہٕ مکان تہٕ بس مۄکلیو، پیوٚو یہِ پتھر۔ مگر خاندر اوس سُے خاندر یُس اسلامن کرے بیان، یُس بیان کرے محمد رسول اللہ صلی اللہ علیہ۔ بیچھنس واتنٲے کٔشیٖرِ کٔمۍ؟ خاندرو، مکانو بیچھنس واتنٲے۔ مگر کاش ژےٚ اسلام پوٚرمُت، نکاح کِتھ پٲٹھۍ اوس کرُن؟ بار بار چھُس بہٕ بیان کران، ژےٚ نہ اوسُے کانٛہہ چیٖز لٲزم کوٚرمُت اسلامن۔ اسلامن دپیو لڑکس، ژےٚ چھُے کیٛاہ دیُن؟ مہر دیُن۔ کوٗتاہ؟ 48 پونڈ، 50 پونڈ۔ یہِ دپیوکھا؟ نہ، نہ، یوٗتاہ طاقت چھُ تیُتُے۔ ژےٚ ٲسۍ تَنہٕ 36 وٲجی طاقت، تیُتُے چھُ۔ اَدٕ اَسہِ کوٚر پانے پننِس پانس۔ کورِ مٲلِس کیٛاہ دوٚپُکھ؟ ژےٚ چھے کوٗرٕے یوت دِنۍ، بیٚیہِ نہٕ کِہیٖنۍ دیُن۔ اَدٕ پانے کَرٮ۪کھ ژٕ پننِس پانس پٮ۪ٹھ کانٛہہ چیٖز لٲزِم، تَتھ ما کھوٚت اسلامس؟ سُہ کھوٚت نہٕ اسلامس کینٛہہ۔ بہرحال، نکاح کرُن۔ کیٛازِ؟ قرآن مجید کران بیان، "إن يكونوا فقراء يغنهم الله من فضله۔" یِمن کٔرِو نکاح، نکاح بٔنِو کرن وٲلۍ، اگر غریٖب ٲسِو، مالدار بنوایِو پروردگار، امیر بنایِو پروردگار، فقیٖری کاسِو پروردگار۔ کمہِ سۭتۍ؟ نکاح کرنہٕ سۭتۍ۔ تٔمِس یارس کوٚرُکھ بیان، دوٚپُن، "مےٚ حظ غُربت، کر نکاح۔" آو بیٚیہِ، دوٚپُن حظ غُربت سۭتۍ، دوٚپنَس، "کر بیٛاکھ نکاح۔" اگر کٔشیٖرِ اندر دَپنَس بیٛاکھ نکاح کر، مۄکلیو، ییٚمِس چھِ پیٚنٛڈ پٔرن کٕنٕنۍ، أمِس چھِ پیٚنٛڈ پٔرن مۄکلاوٕنۍ أتھۍ سۭتۍ۔ نہ، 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 نہ۔ أمِس دوٚپُکھ، "کر بیٛاکھ نکاح۔" کوٚرُن بیٛاکھ نکاح۔ ہاں، پروردگارن کٔر برکت، پروردگارن سوٗز أمِس۔ مگر یہِ چھُ یقیٖنی محکم آسُن۔ بہرحال، اگر نکاح کرن وول بنکھ، ژےٚ کری رزق عطا پروردگار۔ کمزور آسن، یِمن کر مدد، چٲنِس دولتس کرِ زیادتی عطا پروردگار۔ کیازِ بیان کوٚر محمد رسول اللہ، صحابی رسول سعد رضی اللہ تعالیٰ عنہ، أمِس متعلق بوٗزُکھ، أمِس چھُ خیال، بہٕ چھُس غریٖبن ہٕنٛدِ کھۄتہٕ چھِ مےٚ فضیلت، کیازِ بہٕ چھُس امیر۔ بیان کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلمن، اے میانہِ یارا، یہِ موقف تھاون والیا، فضیلت چھِ تقواہس، فضیلت چھنہٕ امیری تہٕ غریٖبی۔ بوز، "هل تنصرون وترزقون إلا بضعفائكم۔" اے میانہِ یار، یہِ ژےٚ خیال چھُ، یہِ چھُ غلط خیال۔ اگر ژےٚ پروردگار عطا چھُے کران، اگر ژےٚ رزقس برکت چھُے کران پروردگار، اتھ چھُ وجہ غریب، اتھ چھُ وجہ غریب۔ کیازِ؟ ییٚلہِ ژٕ غریبس اندر خرچاوان چھُکھ، سُہ چھُے دعا کران، پروردگار، أمۍ سٕنٛدِس مالس برکت، ژےٚ چھُے مال بڑاوان پروردگار۔ یہِ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ چانہِ مدد غریبن کرنہٕ سۭتۍ چھُ چٲنِس مالس کیٛاہ کران؟ ہُرٮ۪ر پروردگار۔ اوے ٲسۍ زِ غریبس مدد کران، اوے کوٚرُکھ بیان پننٮ۪ن بٮ۪مارٮ۪ن تہِ ٲسۍ زیو کتہِ ژھانڈان علاج؟ صدقہٕ کرنہٕ سۭتۍ، خرچاونہٕ سۭتۍ۔ چانٮ۪ن بٮ۪مارٮ۪ن تہِ کرِ شفا پروردگار۔ مگر اسہِ چھُنہٕ یِمن چیٖزن پٮ۪ٹھ یقیٖن، یِمن چیٖزن پٮ۪ٹھ چھُنہٕ یقیٖن کینٛہہ۔ ترٛیٚیِم، بیٛاکھ چیٖز کوٚرُکھ بیان، ییٚمہِ سۭتۍ چٲنِس مالس کرِ برکت پروردگار۔ سُہ گوٚو دیٖنی علومن پٮ۪ٹھ خرچاوُن، عٲلمن پٮ۪ٹھ خرچاوُن، عٲلمن مدد کرُن، دیٖنی علومن پٮ۪ٹھ خرچاوُن۔ امہِ سۭتۍ تہِ چھُ مدد کران ذاتِ ذوالجلال حضرت اللہ، امہِ سۭتۍ تہِ مالس برکت کران پروردگار۔ مےٚ کوٚر نہٕ بیان، یہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ بٲے بارٕنۍ ٲسۍ، زٕ در خدمت رسول اللہ۔ اکھ اوس آسان خدمتس اندرے، یہِ اوس صرف حدیث بوزان تہٕ یاد کران، دیٖن ہیٚچھان، أتی دۄہس آسان۔ بوے آو شکایت کرنہِ، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ کُنے زٔنۍ پٮ۪وان کماوُن، بہٕ چھُس کُنے زٔنۍ بنان کماون وول، مٔزوٗرۍ کرن وول، زٔمیٖن باغ کماون وول، یہِ حض صرف تُہنٛدِس خدمتس اندر دیٖن ہیٚچھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کٔرۍتو نصیحت، أمِس کٔرۍتو، یہِ تہِ پلزِ ہم، یہِ تہِ کرِ ہم مدد۔ دوٚپنس، ہے، یہِ سوال کرن والہِ میانہِ یارا، لعلک ترزق بہ، أہنٛدِ وجہ چھُے ژےٚ تہِ سوزان پروردگار۔ أہنٛدے وجہ چھُے ژےٚ تہِ کران برکت پروردگار۔ صحت چھُے تھاوان، کار چھُے سوزان، مٔزوٗر دۄہ چھُے سوزان۔ اتھ چھُے وجہ یِہوٚے بوے۔ یہِ چھُے ییٚتہِ بِہِتھ دیٖن ہیٚچھان، أہنٛدِ وجہ چھُے ژےٚ تہِ برکت کران پروردگار۔ یہِ کٔمۍ کوٚر بیان؟ محمد عربی صلی اللہ علیہ وسلم۔ مگر ییٚلہِ از وٕچھان، از چھُ مولوی یتھ دورس اندر ساروی کھۄتہٕ کمزور بنومُت۔ دیٖن ہیٚچھن وول ساروی کھۄتہٕ کمزور، أمِس چھُ نِچہِ نظرِ یِوان وٕچھنہٕ، یہِ گوٚو مولوی صٲب، یہِ گوٚو مولوی صٲب۔ اگر أمِس اتھ معاملس اندر کُنہِ ساتہٕ دعوت تہِ کرو، زن چھُ ظُلماتس دعوت کران، چھےٚ نا؟ زن چھُ باسان یِہوٚے، اسہِ کوٚر کٔمِس؟ اسہِ کوٚر ظُلمات، یہِ رۄپیہِ ساس گوٚو ضایع۔ اگر بٔڑِس مۄہنِس دعوت کرٮ۪کھ، یہِ چھُ باسان کیٛاہ؟ نہ حض، بٔڑِس، اتہِ چھُ فٲیدٕ۔ پگاہ روزس بہٕ یاد، ییٚلہِ پگاہ زینہِ، بہٕ روزس یاد۔ ییٚلہِ پگاہ یِیہِ کتھ منٛز؟ ییٚلہِ پگاہ حکوٗمتس منٛز یِیہِ، بہٕ روزس۔ مولوی صٲبس کتہِ روزکھ یاد؟ أمِس بِچارس چھُ یی نہٕ تیوٗت اپروچ، أمِس کتہِ روزکھ یاد؟ مگر بیان کوٚرُے محمدُن، اگر ژٕ أمِس معاونت کرکھ، أمِس مدد بنکھ کرن وول، ژےٚ سوزی ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ یُتُے یوت نہٕ کینٛہہ، بلکہِ اوس دُعہٕے کران پر محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ کُنہِ جایہِ افطار کرِ ہے محمد عربی صلی اللہ علیہ وسلم، یا کُنہِ جایہِ کھیٚیہِ ہن، اَمہِ پتہٕ ٲسۍ دُعا کران، افطرت عندکم الصائمون، گژھے کھیاناون والہِ چون مال کھیٚیِن، یعنی افطار کرن وٲلۍ کٔرِن چانہِ گرِ افطار، روزدار کٔرِن چانہِ گرِ افطار۔ بیٚیہِ، وَأَكَلَ طَعَامَكُمُ الْأَبْرَارُ، چون مال بٔنِن نیکوکار کھٮ۪نہٕ وٲلۍ، چٲنۍ دعوت بٔنِن نیکوکار کھٮ۪نہٕ وٲلۍ۔ یہِ چھِ رٕژرٕچ علامت بوزنٲومٕژ کٔمۍ؟ محمد عربی صلی اللہ علیہ۔ دُعا ٲسۍ کران، ییٚلہِ کٲنٛسہِ ہٕنٛدِ گرِ کھیٚیہِ ہن، پتہٕ ٲسِس دُعا کران، گژھ، چون مال لٔگِن کتھ؟ افطار کرن والٮ۪ن۔ چون کھٮ۪ن لٔگِن کمن؟ تِمن لُکن یِم نیک لوٗکھ۔ بیٚیہِ، وصلت علیکم الملائکہ، چانہِ خٲطرٕ بنن ملائک دُعا کرن وٲلۍ۔ چھُ دُعا کران محمد عربی صلی اللہ علیہ وسلم۔ مگر ییٚتہِ چھُ باسان نیک لُکن کھیاناوُن چاناوُن کیٛاہ زبردست معاملہٕ۔ یہِ چھُ باسان واریاہ زیادٕ مُشکِل کتھا۔ یہِ چھُ باسان زبردست ظُلم تہٕ زیادتی۔ مگر امہِ خٲطرٕ اوس دُعا کران صحابن محمد عربی صلی اللہ علیہ وسلم۔ اگر ژٕ مالس چھُکھ یژھان برکت کرناوُن، تیٚلہِ چھُ کائناتس اندر ژٕ بن شُکر گُزار۔ لئن شکرتم لازیدنکم، اگر شُکر کرکھ، ژےٚ کری زیادٕ زیادٕ عطا پروردگار۔ اگر کفرانِ نعمت کوٚرُتھ، تیٚلہِ چھُے نہٕ کائناتس اندر، ان عذابی لشدید، تیٚلہِ چھُ رۄب سُنٛد عذاب زبردست نزدیٖک تہٕ سخت۔ رۄبس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔